چمکتا ہے کہاں افلاک پر مہرِ مبیں ایسا، کہاں ہوگا ولایت کی انگوٹھی میں نگیں ایسا۔ خدا محفوظ رکھے چشمِ بد سے حسنِ حیدر کو۔ خدا محفوظ رکھے چشمِ بد سے حسنِ حیدر کو، بڑی مشکل سے پایا ہے نبی نے جانشیں ایسا۔ ان خوبصورت اشعار کے ساتھ میں نہایت ہی ادب کے ساتھ ملتمس ہوں اپنے گرامِ قدر استاد، وادی کے نامور شاعر، ادیب جناب فیاض کلگامی صاحب سے کہ وہ ڈائس پر آ کر اپنا ہدیہ عقیدت پیش کریں اور ساتھ ہی اپنے انمول خیالات کا اظہار کریں۔ محترم فیاض کلگامی صاحب۔ محترم معزز سلاطین صٲب، باقی عزیز حضرات، السلام علیکم۔ گۄڈٕنیتھ کرٕ بہٕ اکھ تٲریٖخی خوشی ہٕنٛز کتھ کہِ یتھ گامس منٛز، یتھ ایریاہس منٛز گۄڈٕنِچ پھِرِ حسینی محفل منعقد۔ تہٕ تتھ تنظیٖمس تہِ پزِ اَسہِ دعوت مُبارک کرٕنۍ۔ ساگر کلچر فورم سُکر پٹنس، یِژھن جاین تہِ اَسہِ موقعہٕ دیُت اکھ أکِس نزدیٖک یِنُک تہٕ عقیٖدتُک مُشترکہٕ اظہار کرنُک امام علیہ السلام۔ وۄنۍ چلی کتھ اکھ، بہٕ کرٕ مۄختصر عرض کہِ پٔزۍ پٲٹھۍ یِتھ پٲٹھۍ أسۍ فیس بُکس پٮ۪ٹھ منٛزٕ وٕچھان چھِ، منٛزٕ چھُ گژھان یِہوٚے مسلکی تضاد چھِ کران پٲدٕ۔ بہٕ کرٕ گُزٲرِش، پیغمبر اسلام سٕنٛدِ وقتہٕ تہِ ٲسۍ تِتھۍ عنصر، تِتھۍ ایلیمنٹس یِم کوٗشِش ٲسۍ کران اتحادس منٛز گژھُن۔ یہِ چھُ سپدان یِمن حالتن منٛز، ملال گژھِ نہٕ گژھُن۔ یہِ چھُنہٕ بیٚیہِ أکسٕے مسلکس تام، یہِ چھُ پٮ۪وان، یہِ چھِ بدقسمتی سٲنۍ، مسجد چھُ پٮ۪وان گۄڈٕ بوٚڑ وٕچھُن، اَتھ کیٛاہ چھُ لیکھِتھ۔ یہِ چھِ سٲنۍ بدقسمتی۔ مگر شٲعرس، عٲلمس، ادیٖبس، دٲنِشورس نِش چھِ یہِ توقع، یعنی قلمی طور تہِ، زبٲنۍ طور تہِ، تحریری طور تہِ اتحاد بیٚیہِ برونٛہہ کُن۔ یِمن غلط فہمی تِمن گژھِ۔ اَسہِ چھِنہٕ ٲسمٕژ، اَسہِ چھِ کیٛاہ تام سیاست ٲسمٕژ۔ مےٚ چھُ وٕنکٮ۪ن تہِ یاد، ییٚلہِ لۄکٕٹۍ ٲسۍ أسۍ، سانہِ ماجہِ آسہٕ أمۍ صُبحٲے وٕگرٕ بَناوان۔ پَتہٕ آسہٕ اَنان بَچَن سٔمبرٲوِتھ۔ تِمَن ٲسۍ وَنان، یہِ کیٛاہ؟ دَپان ٲسۍ، اَتھ چھُنہ ماتمٕے بَب۔ بَچَس چھُنہ یِتھ پٲٹھۍ کوٚرمُت۔ یہِ تہِ چھُ مےٚ ذہنَس منٛز، پَنٕنۍ مٲج تہِ ٲس مےٚ وَنان، دوٚپُن، تِم بَچہٕ ٲسمٕتۍ دٔرۍ ویٖرِ منٛز، ویٖرِ گۄڈَس دٔرِس منٛز۔ أتۍ چھُ، آز چھُ مےٚ پٮ۪وان یاد مُصعب بن یقین۔ تٔمۍ سٕنٛدۍ بَچہٕ چھِ مےٚ پٮ۪وان یاد۔ مگر تِمَن گوٚژھ یہِ تصوُر۔ البتہ عالمی لیولہِ پٮ۪ٹھ چھِ یہِ سیاست چلان منٛزٕ اَسہِ ژھٮ۪نہٕ کران۔ مگر دۄہ کھۄتہٕ دۄہ چھِ یوٗت أسۍ وَنان چھِ، ادبن کٔر ترقی، علمن کٔر ترقی، شٲعری کٔر ترقی، مگر یہِ چھِنہٕ زانٛہہ تحریٖرس پٔزۍ پٲٹھۍ کٔر ترقی۔ یا تہِ یِمن تصوُرٕے اوس نہٕ کیٛاہ گوٚو تہٕ کیٛاہ گوٚو۔ نہ تِژھٕے جایَن وٕنکیٚنَس یِمن محفلن ہُنٛد اہتمام کران۔ بہٕ کرٕ سۭتی گُزٲرِش، اَسہِ منٛز آسن تِم، یِم تٲریٖخ لیکھن وٲلۍ آسن یا یِم تٲریٖخ لیکھن والٮ۪ن باوَتھ تہِ کرن۔ ییٚلہِ تہِ حسینی ادبہٕ کِس مسلس مُتعلق کانٛہہ قلم تُلہِ، سٲنِس ایریاہَس منٛز چھُ ساروی کھۄتہٕ بوٚڑ دیُت، تِم پزن نہٕ اَسہِ مٔشراوٕنۍ، سُہ چھُ مرحوٗم منظوٗر ہاشمی تہٕ مرحوٗم نِشاط انصاری۔ أسۍ تہِ زانہٕ ہن نہٕ توٚتام، مگر تِہنٛدے دعٲے خٲر ییٚمہِ ساتہٕ محفلن ہُنٛد اہتمام اوس گژھان، اَسہِ کُس فِکرِ تران، اَسہِ چھُ مطالعہٕ کرُن، واقعہ کربلا کیٛاہ گوٚو۔ اَسہِ منٛز آسن تمام مسلک یِم أسۍ بٲگرٲومٕتۍ چھِ، شاید وٕنکٮ۪ن تہِ 60% علاوٕ لُکھ یِمن نہٕ مطالعے چھُ، یِمن پَیی۔ تہٕ تِتھٕے لُکن منٛز چھُ زیادٕ تصوُر یِوان پٲدٕ کرنہٕ۔ اَتھ چھِ پتہٕ کِنۍ پالسی آسان۔ مگر بہٕ چھُس أکِس یِتھ پٲٹھۍ حُسن چھُ سورُے فطری۔ بہٕ چھُس دَپان، اکھ شعر تہِ چھُ فطری، یُس مےٚ پرٛٮ۪تھ ساتہٕ وُٹھن پٮ۪ٹھ یِوان۔ کٕہٕنۍ شٲعر چھُنہٕ اَمیُک، یہِ چھُ فطری شعر۔ شیعہ سُنی أسۍ چھِ کُنی۔ یہِ چھُ فطری شعر۔ اَتھ چھُنہٕ شٲعر پتہٕ کَنہِ کانٛہہ، مگر فطری شعر۔ أسۍ چھِ کُنی۔ أسۍ چھُ تصور یِہوٚے۔ تہٕ اَسہِ تہِ خۄش قسمتی ہُنٛد موقعہٕ کہِ اَسہِ تہِ میلان چھُ وٕنکیٚنَس پنٕنۍ زٮ۪و، قلم، پنٕنۍ جذبات، پنُن خراج، پننہِ ڈالہِ، پنٕنۍ نذرانہٕ امام عالی مقامس تٔمۍ سٕنٛدٮ۪ن سٲتھیَن ہٕنٛدِس خدمتس منٛز پیش کرُن۔ تہٕ بہٕ وَنہٕ پانس مُتعلق ایٖماندٲری سان، اگر کینٛہہ لُکھ آسَن، تِم تہِ آسَن مجبوٗر تہِ گژھان کہِ اَسہِ چھُ لیکھُن کہِ مجبوٗر۔ پتہٕ پَرُن کلام تہٕ ژَلُن۔ تِتہِ چھِ واریاہ نفر چھِ تِم تہِ آسان۔ سُہ چھُنہٕ جذبہٕ، سُہ چھُنہٕ کینٛہہ۔ سُہ گوٚژھ بوزُن بیٚیہِ سُنٛد۔ فارملٹی۔ أڑۍ چھِ، مےٚ ووٚن ٲدۍ تہِ صدارت خٲطرٕ۔ مےٚ چھِ پٮ۪وان پرٛٮ۪تھ جایہِ زَرٕ پَر کَرُن، مےٚ مہ کٔرۍتو۔ کیٛازِ؟ اَسہِ چھُ بیٛاکھ وَرٕ ووٚنمُت۔ یِمَن نہٕ عقیٖدت چھِ، یِم صرف نقلی قلم یِمَن چھِ۔ ییٚلہِ تِمَن باسہِ بہٕ کھولہَس نہٕ کینٛہہ، تِم چھِ گژھان یکدم أمِس نظامت کرن وٲلِس، دَپان چھِس، مےٚ ٲس مجبوٗری پَہمَتھ۔ نمبر اکھ۔ نمبر زٕ، اگر موقعہٕ اکھ تیٚلہِ گژھن ژٔلۍ تہِ۔ دوٚیمہِ پھِرِ نہٕ اَتھ محفلہِ منٛز یِوان کینٛہہ۔ أمِس کَتہِ گوٚو خلوٗص پَتہٕ، أمِس کَتہِ گٔے عقیٖدت پَتہٕ؟ ییٚتٮ۪ن چھِ أسۍ سٲری غلام، خٲدِم، مُخلِص۔ أکسٕے جایہِ، یہِ چھُ مےٚ آزمومُت سوناواری منٛز تہِ کینٛژن جاین گوٚو یِم واقعات۔ اچھا، بیٛاکھ بدقسمتی، بہٕ وَنہٕ تۄہہِ، ییٚتہِ چھِ نوجوان، بہٕ زَن ووٚن کُنَتھ وَنہٕ نہٕ بہٕ، یہِ تھٲیِو ہٮ۪س۔ صدارت چھُ کانٛہہ شٲعر کُنہِ جایہِ کران، یا چھِ أسۍ محفل۔ ہَتھٕے چھُ کھسان 10 دۄہن، 15 دۄہن فیس بُکس پٮ۪ٹھ۔ فلٲنۍ چھُ صدارت، یہِ چھُ پانے کران صدارت۔ یہِ شوٗبیا۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اِنسانَس خلوٗص، أمۍ سُنٛد قلمی سرمایہِ یُس چھُ یہِ۔ تہٕ دوٚیِم چیٖز، اگر کربلہُک واقعہٕ اَسہِ نِش برٛونٛہہ کُن اَنان چھُ، یہِ چھِ سٲنۍ تٲریٖخ۔ کربلاہَس منٛز اوس نہٕ لیکھن وول کٕہٕنۍ، مگر قۄدرتَن ٲسۍ تھٲومٕتۍ تِم مورِخ تہِ۔ تِم مورِخ تہِ ٲسۍ، یِمو سٲری واقعہٕ ٲسۍ برٛونٛہہ کُن۔ تہٕ مےٚ چھِ یہِ سانہِ خٲطرٕ مِثال، بہٕ چھُس وٕنکیٚنَس وَنان، بہٕ ہسا تھٮ۪کہٕ کانٛہہ سرمایہِ۔ ہسٹری چھِ کٲم کران۔ 50 ؤرۍ، 40 ؤرۍ اَسہِ میون لٲزمَن تذکرٕ۔ سُہ اوس یِتھ پٲٹھۍ کران۔ اگر واقعی قلم کار آسہِ، پُرخلوٗص قلم کار آسہِ، عقیٖدت آسٮ۪س باز، یہِ مَرِ نہٕ زٕہٕنۍ، یہِ روزِ زِندٕ۔ یہِ روزِ زِندٕ۔ یُس یہِ وقتی طور أسۍ شہرت چھِ یژھان، صدارتہٕ کِنۍ یا ریڈیو نیوزِ کِنٮ۪تھ یا اخبار نیوزِ کِنٮ۪تھ، یا مےٚ چھُ سخت افسوس، اوترٕ گوٚو أکِس مُتعلِق آو تہِ لیکھنہٕ، کیٛازِ تٔمۍ اوس سُہ مٔشرومُت أکِس محترم لیکھُن۔ یہِ گوٚو رایٹر، یِمنٕے چھِ أسۍ قلم کار وَنان۔ مےٚ کھوٗل ییٚتٮ۪ن زٮ۪و اَمہِ موٗجوٗب کہِ ییٚتٮ۪ن باسے مےٚ، آز چھُ گۄڈٕنِچ پھِرِ باسے مےٚ سٲری شٲعر۔ سٲری چھِ عقیٖدت۔ بہٕ وَنہٕ تۄہہِ، مےٚ چھُ اَتھ حدس تامَتھ عقیٖدت، یَتھ غزلہِ پٮ۪ٹھ بہٕ مُلازمت حٲصِل کٔر، تَتھ منٛز اوس شعرٕے اَکھ، حسین ٲخر چھُ تاج قوم کی کربلا پوشہِ باغ ٲخر۔ یہِ خوٗنہٕ جویہِ سگنہِ کۭتۍ عالم یارِ کم انقلاب ساتٕے۔ بہٕ اوسُس سٹوٗڈنٛٹ، میٹرک پاس اوسُس بہٕ۔ یتھ غزلہِ منٛز یہِ شعر چھُ، تمی غزلہِ نیوٗنَس بہٕ تِژھن حسیٖن شخصیتن نِش، تِمو ژھونٛڈہَس بہٕ۔ یِمو تتھ دورس منٛز ییٚتہِ پٮ۪ٹھ جوٚم گٔے، جوٚمہِ پٮ۪ٹھ سوٗزُکھ مےٚ آرڈر، مُلازمت آرڈر، میٹرک پاس۔ یہِ چھُ دیُت، یہِ چھُ دیُت۔ دوٚیِم چیٖز یُس بہٕ عرض کرٕ، بہٕ چھُس یژھان یہِ بار بار وَنُن، کیٛازِ لُکن گوٚژھ باسُن تہِ عقیٖدت کَتھ چھِ وَنان۔ مےٚ گوٚو 2014 منٛز اوس مےٚ میموری گٔمٕژ 99% ختم۔ مےٚ اوس نہٕ پَنُن ناو تہِ روزان یاد۔ دۄہَس اوس مےٚ أڑۍ 10 پھِرِ اَٹیک گژھان، اچانک سونٛچ تہِ اوس رُکان، زٮ۪و تہِ ٲس رُکان، بہٕ تہِ اوسُس رُکان۔ بہٕ اوسُس یِوان بِہُن۔ ییٚتہِ تھوٚوُس بہٕ ڈاکٹرن 3 ؤرِین دۄہ۔ کٲنٛسہِ کوٚر نہٕ ڈاکٹر۔ بہرحال، پتہٕ ٲسۍ کینٛہہ ہمدرد، کینٛہہ ٲسۍ مےٚ سٹوٗڈنٛٹ ڈاکٹرس۔ تِمو کٔرۍ اورٕ یورٕ مشورٕ تہٕ گوٚو یہِ ڈایگنوز۔ فٲصلہٕ گوٚو دہلی کرُن، چھُ مےٚ سرجری کرٕنۍ۔ 4-5 دۄہن چھِ مےٚ نِش دوست احباب یِوان ساسن منٛز۔ اَمہِ موٗجوٗب نہٕ صفا منٛگو۔ اَمہِ موٗجوٗب کہِ یہِ نہٕ تورٕ واپس، توتہِ وَنان یِم ٲسۍ یور آمٕتۍ۔ ہُم تہِ ٲسۍ، تِم تہِ ٲسۍ مگر سٮ۪ٹھاہ کَم۔ تِم چھِ وٕنہِ ژَلان مےٚ نِش دوٗر، یِمَن یہِ توقع ٲس، یہِ یی نہٕ وۄنۍ تورٕ کینٛہہ، تِم چھِ وٕنہِ ژَلان۔ البتہ تِمَن ووٚن مےٚ تورٕ یُن پَتہٕ بیٚیہِ۔ زِندَے چھُس، از تہِ چھُس تِلگام روزان۔ عقیٖدتَس مُتعلِق وَنہٕ بہٕ کَتھ، ییٚتہِ چھُ کینٛژَن جایَن یِم حُسینی محفلہٕ آسہٕ چَلان، بڈگامَس منٛز تہِ ٲس چَلان، ماگَمَس منٛز ٲس پرٛٮ۪تھ ؤری چَلان، تِم ٲسۍ مےٚ تہِ نِوان پرٛٮ۪تھ ؤری۔ مسجد خٲدِم، بہٕ اوسُس اَکھ خٲدِم چھُس بہٕ تہِ۔ تہٕ ییٚمہِ دۄہ مےٚ سرجری ٲس کَلَس دہلی منٛز، اَمے دۄہ ٲس محفل، حُسینی محفل ماگامَس منٛز، مگر قلم کارَن ٲس سارنٕے یہِ پَتہ، تِم ٲسۍ دُعا منٛگناوان مسجدن منٛز تہِ جُمعہَس پٮ۪ٹھ۔ تہٕ اَمہِ دۄہ موٚنگ تِمو خصوٗصی میٛانہِ خٲطرٕ دعا، یہِ تِم دۄہ وَنان روٗدۍ، أسۍ چھِ تٔمۍ سٕنٛدِ خٲطرٕ دُعا منٛگان۔ تہٕ بہٕ وَنہٕ ایٖماندٲری سان، عقیٖدت چھِ اَتھ حدس تامَتھ۔ یہِ چھُ جگر گوشے پیغمبر اسلام، ییٚمہِ سٕنٛدِ خٲطرٕ سٲرٕے کٲینات پٲدٕ گٔے۔ یِمن دۄن کوٗتاہ رِشتہٕ آسہِ پانہٕ ؤنۍ، یہِ چھِنہٕ أسۍ ہٮ۪کان، یہِ کُس ہیٚکہِ اظہار کٔرِتھ؟ تہٕ مےٚ اوس یِژٕے پتہ کہِ ییٚمہِ دروازٕ کوٚڑہَس بہٕ سرجری دِنہٕ خٲطرٕ۔ توتہِ کَتہِ چھُم خۄدا اگر اَمے کوٚر چھُم پتہ۔ مےٚ کوٚر سا کوٚت تہِ حظ، مےٚ کٔمۍ کٔر سرجری؟ یُتُے چھُ، بیٚکہِ دۄہ صُبحٕچ 5:30۔ باسیو مےٚ، مےٚ کھوٚج أچھ ہِش۔ بہٕ چھُس وٕچھان گٔنٛڈِتھ پانَس یِم رَزٕ وَزٕ ہُہ یہِ تہٕ مگر پین نہٕ کُنہِ جایہِ۔ مےٚ کوٚر انداز مےٚ چھِ شاید سرجری۔ پَتہٕ گوس بہٕ دوٚیمِس پھیرَس پٮ۪ٹھ، شوکَن مےٚ دوٚپ، مےٚ ہٲوۍتو یہِ سرجری وارڈ کَتٮ۪تھ چھُ، بہٕ وٕچھِ ہا۔ تہٕ یہِ ٲس نہٕ کٲنٛسے نظر کہِ یہِ یی مےٚ واپس۔ اللہ تعالیٰ ہن بخشُس شفا، ہُہ عقیٖدت میٲنۍ، تِم دُعا، دوستو احبابو کٔرۍ مسجدن منٛز تہِ، گرن منٛز تہِ، یِم تِتھۍ محبوب ٲسۍ، تِم گٔے قبوٗل۔ سُہ میموری تہِ آیہِ مےٚ واپس، واریاہ کینٛہہ آو واپس۔ تَنہٕ پٮ۪ٹھ کَرِ مےٚ ژور کِتاب چھپے، ژور چھِ مےٚ وٕنکٮ۪ن تہِ ایٖماندٲری سان۔ دۄن کِتابَن ہُنٛد گوٚو زبردست اشتیاق، بیٚیہِ یُس مےٚ زندگی منٛزٕے چھَپ کینٛہہ۔ سُہ اوس، مےٚ آیہِ آوازٕے پَتہٕ کِتابہِ ہُنٛد ناو، کٔرِو آلو حُسینَس۔ اکثر دوستن یِمن نِش گٔیہِ، مےٚ سوٗز PDF تہِ واتنوو مےٚ تِمن نِش۔ تہٕ دوٚیِم اوسُم اشتیاق کہِ نعتیہ تہِ گژھن أتھۍ سۭتۍ چھپٕنۍ۔ شُکُر اللہ تعالیٰ ہَس کُن، سُہ تہِ آیہِ۔ سُہ چھُ دوٚیِم کَتھ کہِ ریلیز کرنَس کم طریٖقہٕ چھِ ییٚتہِ آسان، مگر مےٚ چھُ ارادٕ بہٕ واتناوٕ طریٖقن سُہ پرٛٮ۪تھ کٲنٛسہِ نِش۔ الحمدللہ۔ مےٚ چھِنہٕ ضوٚرَتھ تَمہِ فنکشنٕچ کینٛہہ، بہٕ واتناوٕ یَس تٔمِس چھِ ضوٚرَتھ، بہٕ واتناوٕ۔ جزاک اللہ۔ تہٕ تَتھ چھُ مےٚ ناوٕے تھوٚومُت حرف حرف چھُ نعت خوان۔ آز چھِ مےٚ انتہٲیی خوشی، بہٕ چھُس دَپان مےٚ کٔرۍ تِم مُراد پوٗرٕ، دۄشوے کِتاب چھپے۔ سبحان اللہ۔ اَمہِ پَتہٕ کیٛاہ چھِ، مگر یِمَن دۄن ہُنٛد اوسُم زبردست اشتیاق۔ تَوَے پٔزۍ پٲٹھۍ یُس یہِ تصور کرو، ہم چھِ الگ، یِم چھِ الگ۔ اگر أسۍ کُنہِ جگر گوش نظرِ تل تھاوون، تِم شانَے مُبارک، یِم شانَن مُبارکَن پٮ۪ٹھ تِم آسان ٲسۍ، یہِ چھُ اَکُے رِشتہٕ۔ یہِ چھُ امتحان، یہِ چھِ آزمٲیش، یَتھ آزمٲیشہِ منٛز أسۍ تہِ آے وٕنکیٚنَس۔ تہٕ بہٕ وَنہٕ بیٚیہِ، یُس تہِ حُسینی ادبَس پٮ۪ٹھ قلم تُلہِ، سُہ دیٖزیو لٲزمَن نِشاط انصٲری صٲبَس تہٕ مرحوٗم منظوٗر ہاشمی صٲبَس، یُس تِمو اَتھ سلسلس منٛز اَسہِ قیادت کٔر۔ تِمن دۄہن بہٕ تہِ اوسُس وابستہٕ اَتھ میگزیٖنَس سۭتۍ۔ خصوٗصی نمبر ٲسۍ چھپان، حُسینی نمبر ٲسۍ انہارس تہِ۔ خصوٗصی نمبر اوس نِشاط انصٲری صٲب چھاپان، پرٛوٕکۍ۔ برتوٕکۍ۔ خصوٗصی محفل اوس سُہ تہِ کران اَمہِ خٲطرٕ۔ خصوٗصی محفل آسہٕ یورٕ تہِ گژھان۔ بہٕ وَنہٕ، مےٚ کٔرۍ سوال تہِ کینٛژھو، کۄپواریُک چھُ اکھ بوٚڑ بار رایٹر، أمۍ چھِ 10، 12 کِتابہٕ لیچھمَژٕ۔ یہِ چھُ مےٚ سوال اَکہِ دۄہ کران، تُہٕنٛدِس علاقَس منٛز کِتھ پٲٹھۍ لیکھان لُکھ یہِ حُسینی ادب؟ پَتہٕ ؤنۍ مےٚ تَس دٔلیٖل۔ یہِ چھُ دیُت کُہُنٛد۔ تہٕ أسۍ تھاوو اُمید کہِ یِم عقیٖدتی محفلہٕ روزن جٲری۔ سون سُہ عشق، یُس اَسہِ پٔزۍ پٲٹھۍ یَس یَس عشق چھُ، اکھ گوٚو کانٛہہ تُلہِ فرضی قلم، بیٚیہِ سُہ بیٚیہِ وَنان، یۄس عقیٖدت چھِ پٔزۍ پٲٹھۍ، سُہ قلم تہِ روزِ زِندٕ، سُہ تہِ روزِ زِندٕ۔ أسۍ زانون نہٕ میٖر علیَس، مگر سُہ زِندٕ۔ یہِ چھِ مِثال اکھ۔ تہٕ بہٕ کرٕ کینٛہہ زٕ مِصرِ عرض۔ یِم یہِ زیٚوِ پٮ۪ٹھ چھِ آسان، بہٕ چھُس بیٚیہِ کَتھِ ہُنٛد قٲیِل، کانٛہہ چھُ وَنان یہِ گٔے پرٛٲنۍ غزل، مےٚ چھُنہٕ بیان۔ ادب چھُنہٕ پرٛاران، عقیٖدت چھِنہٕ پرٛاران۔ سُہ چھُ ہمیشہِ زِندٕ روزان۔ اس لیے ادیٖب تہِ چھُنہٕ پرٛاران کینٛہہ، اگر پٔزۍ پٲٹھۍ ادیٖب آسہِ۔ أزکِس، مےٚ ووٚن نا کینٛژن دوستن ہٕنٛدِس پٮ۪ٹھ چھُس بہٕ ڈیلی کھالان، سُہ مِستری اکھ تہِ آز فیس بُکس، مگر دۄن دۄہن آسہِ اَکُے کوٚرمُت۔ سُہ اوس أزیُک خٲر، گۄڈٕ کَرٕ بہٕ بیٛاکھ سُہ مِستری۔ اچھا، بسم اللہ۔ راتھ نپنٲوٕن صبح لیوٗکھنس ڈیکس۔ راتھ نپنٲوٕن صبح لیوٗکھنس ڈیکس۔ أمۍ رتن پرتی ترٛچھ کُلہِ عالمس۔ أمۍ رتن پرتی ترٛچھ کُلہِ عالمس۔ تبرکن رٔٹۍ قطرٕ کٔژ تامَتھ نبن۔ تبرکن رٔٹۍ قطرٕ کٔژ تامَتھ نبن۔ شامہٕ کٮ۪ن شفقن چھِ سۄے سۄرخی بدس۔ راتھ نپنٲوٕن صبح لیوٗکھنس ڈیکس۔ أمۍ رتن پرتی ترٛچھ کُلہِ عالمس۔ تبرکن رٔٹۍ قطرٕ کٔژ تامَتھ نبن۔ شامہٕ کٮ۪ن شفقن چھِ سۄے سۄرخی بدس۔ دوٚیِم سُہ مِستری۔ اکھ گُلا چیٚیہِ ہے منس یِہم قرار۔ اکھ گُلا چیٚیہِ ہم منس یِہم قرار۔ اکھ طمع ووتنم فراتس بار۔ اکھ گُلا چیٚیہِ ہے منس یِہم قرار۔ اکھ طمع ووتنم فراتس بار بار۔ بُتھ اگر سمہِ ہم تہٕ ونہس یا حسین۔ فراتٕچ آواز۔ بُتھ اگر سمہِ ہم تہٕ ونہس یا حسین۔ اوسم تمہِ ساتہٕ نیومُت اختیار۔ بُتھ اگر سمہِ ہم تہٕ ونہس یا حسین۔ اوسم تمہِ ساتہٕ نیومُت اختیار۔ یہِ چھُ بیٛاکھ سُہ مِستری۔ کفنہٕ باپتھ روٗدۍ پریشان میٲنۍ خاص۔ کفنہٕ باپتھ روٗدۍ پریشان میٲنۍ خاص۔ تریشہِ گٔلۍ دِتمکھ اوٚشِکۍ خوٗنُک لباس۔ تریشہِ گٔلۍ دِتمکھ اوٚشِکۍ خوٗنُک لباس۔ چھُس حسین، دوٚپنکھ بہٕ ما کرٕ سوال۔ چھُس حسین، دوٚپنکھ بہٕ ما کرٕ سوال۔ دفنہن قاسم تہٕ تھوٚد تُلہن عباس۔ اکھ گُلا چیٚیہِ ہے منس یِہم قرار۔ اکھ طمع ووتنم فراتس بار بار۔ چھُس حسین، دوٚپنکھ بہٕ ما کرٕ سوال۔ دفنہن قاسم تہٕ تھوٚد تُلہن عباس۔ یہِ چھُ بیٛاکھ سُہ مِستری۔ زوٗنہِ کِژھ زردی تہٕ دُہۍ گٔمٕژ زٔمیٖن۔ زوٗنہِ کِژھ زردی۔ زوٗنہِ کِژھ زردی تہٕ دُہۍ گٔمٕژ زٔمیٖن۔ آفتابس کیٛازِ گوٚو گُمہٕ جبیٖن؟ آفتابس کیٛازِ گوٚو گُمہٕ جبیٖن؟ لوٗچ زن تارک دِتُکھ آلو، یہِ کیٛاہ؟ لوٗچ زن تارک دِتُکھ آلو، یہِ کیٛاہ؟ لیکہٕ دِژ واوَن، یہِ گوٚو چھۄکہٕ لد حسین۔ لوٗچ زن تارک دِتُکھ آلو، یہِ کیٛاہ؟ کرٛیکہٕ دِژ واوَن، یہِ گوٚو چھۄکہٕ لد حسین۔ زینہٕ بٔنۍ بارو سکیٖنٕنۍ تِم وٮ۪داکھ۔ زینہٕ بٔنۍ بارو سکیٖنٕنۍ تِم وٮ۪داکھ۔ دٲدۍ کوٹھن ہے وسان جگرن چھِ شاکھ۔ دٲدۍ کوٹھن ہے وسان جگرن چھِ شاکھ۔ تریشہِ روٚس یِم چشمہٕ یس آسن وٕچھان۔ تریشہِ روٚس یِم چشمہٕ یس آسن وٕچھان۔ کھٹہِ تہِ کوتاہ اتھ وچھس منٛز ژھٹہِ نہٕ باکھ۔ کھٹہِ تہِ کوتاہ اتھ وچھس منٛز ژھٹہِ نہٕ باکھ۔ زیادٕ ما گوٚو، مےٚ ما نیوٗ ٹایم زیادٕ؟ بہٕ کَرٕ بیٚیہِ اکھ زٕ عرض۔ یُس مےٚ آز کھوٚل، پھٔٹِتھ درٛامٕژ چھِ بیٚیہِ آز زٔمیٖنَس۔ پھٔٹِتھ درٛامٕژ چھِ زٮ۪و آز بیٚیہِ زٔمیٖنَس۔ بہٕ پھِرِ پھِرِ وٕچھان یَتھ زٔمیٖنَس، بہٕ پھِرِ پھِرِ وٕچھان یَتھ کایناتَس۔ بہٕ پھِرِ پھِرِ وٕچھان یَتھ کایناتَس۔ حسینس بیٚیہِ تہِ کانٛہہ آلو کٔرِو نا۔ حسینس بیٚیہِ تہِ کانٛہہ آلو کٔرِو نا، شُمرِ ژلہن ملر وۄتھان فراتس۔ حسینس بیٚیہِ تہِ۔ کانٛہہ آلو کٔرِو نا، حُسینس بیٚیہِ تہِ کانٛہہ آلو کٔرِو نا، شُمٕکۍ ژلہٕ ہن ملُر وۄتھان فراتس۔ تہٕ بیٛاکھ کرٕ عرض بہٕ، گُلن ووٚنمُت گُلالن، یِہوٚے سُرخی چھُ آسُن۔ گُلن ووٚنمُت گُلالن، یِہوٚے سُرخی چھُ آسُن۔ شفق سٔرۍ کٔرۍ جمالن، یِہوٚے سُرخی چھُ آسُن۔ شفق سٔرۍ کٔرۍ جمالن، یِہوٚے سُرخی چھُ آسُن۔ شبس تارک نبس زن حُسن شوٗبان حُسینُن۔ شبس تارک نبس زن حُسن شوٗبان حُسینُن۔ کنس تل ووٚن ہلالن، یِہوٚے سُرخی چھُ آسُن۔ کنس تل ووٚن ہلالن، یِہوٚے سُرخی چھُ آسُن۔ حضور۔ دَپان أزیُک تہِ بہٕ اوسُس نہٕ محفلہِ منٛز گاڑِ ورٲے یُن لایق کینٛہہ۔ مگر بہٕ درٛاس گرِ، نیتن ہُمِس ووٚنُم بہٕ واتہٕ۔ بہٕ کوٚرُس یپٲرۍ پیدل وتہِ تہِ جایہِ۔ مےٚ ووٚن تہِ کینٛژھو۔ زٕ دَب لٔگۍ تہِ یِم مےٚ سۭتۍ اوس تَس ہٮ۪تھ۔ مگر خۄدا گواہ اگر مےٚ ژون مےٚ چھُ لگان۔ تَس ووٚن مےٚ یہِ ہٮ۪تھ تَرٕ بہٕ آبہٕ مٔنٛزۍ۔ شُکریہ۔